یہِ چھُو تۄہہِ تھاوُن یاد۔ دوٚپُن، ییٚمِس گرِ کوٗر بالغ گژھِ نا، یہِ گژھِ اِہِنٛدِ نِکاحُک تلاش کرُن۔ بالغ چھا 18 ؤرۍ چھِ ونان؟ نہ، نہ، وۄنۍ ما چھُ، تۄہہِ چھُ تھوٚمُت دُنیٲوی یاد۔ یہِ گٔے دُنیٲوی 18 ؤرِش۔ بالغ چھِ کوٗر گژھان 9 ہیوٚر ہیوٚر، 13 ہیوٚر ہیوٚر، کینٛہہ گژھان 9، کینٛہہ 10، کینٛہہ 11، کینٛہہ 12 تہٕ کینٛہہ 13۔ اَوَے چھُکھ ووٚنمُت 9 ٹُو 13 درمیان یِم ؤری، یِم چھِ کورِ ہِنٛدِ بلوغیتٕکۍ ؤری۔ 9 ؤرشہِ پٮ۪ٹھٕے، 13 ؤرشہِ پٮ۪ٹھٕے چھِ تھاوُن میٛانیو دوستو پانس یہِ چیٖز ذہنس منٛز، مےٚ چھُ أمِس خانٛدر کرُن۔ وۄنۍ آسہِ تُہُنٛد اکھ توجہ اُکُن گوٚمُت، نہ حض 13 ؤرشہِ کیٛاہ کرو؟ ییٚتہِ نَے 50 ؤرشن سیٚزر گژھان، 50، 30 ؤرشن چھُنہٕ سیٚزر اَوٕ موٗجوٗب گژھان، تِمو چھُ بدل بدل خرافات آسان ہیٚچھمٕژ میٛانیو دوستو۔ تَوَے موٗجوٗب نہ چھِ تِم ہیہَر بابس سۭتۍ یژھان روزُن، نہ پننہِ ہشہِ سۭتۍ یژھان روزُن۔ تِمو چھِ 10 نۄشن سۭتۍ کتھ باتھ آسان کٔرمٕژ، تَوَے موٗجوٗب چھِ تِم معاملہٕ گژھان۔ دپان چھِس، ہتے ژٕ کتھ 10 بٲژن کران خدمت؟ بہتر چھُ اگر الگ کرکھ، تتہِ چھُ اکے بٲژ۔ اس لیے چھُ یِمن باسان، نہ، بہتر چھُ یِہوٚے۔ مگر ؤنِو، 13 ؤرشہِ، 14 ؤرشہِ، 15 ؤرشہِ کورِ کُس ہیٚچھنایہِ دوستو؟ تَوَے اوس میون نبی دِوان ترجیح کورٮ۪ن کٔرِو لۄکٹے لۄکٹے، یُتھُے یِم بالغ گژھن، یِمن کٔرِو خانٛدر۔ مگر المیہ تہٕ افسوس چھُ یتھ کتھِ پٮ۪ٹھ پٮ۪وان کرُن، أسۍ چھِ 30 ؤرشہِ تہِ نِچی ونان۔ یُکنُے چھوا؟ 50 تہِ نِچی۔ ادا 35 ہٕنٛز چھنہٕ کتھے۔ دپان وُنہِ چھنہٕ أمِس کتھے خانٛدرٕچ۔ نہ حض، یہِ چھُ وُنہِ لۄکُٹ لٲو موٗر۔ ییٚلہِ یہِ بوٚڑ، پتہٕ کر کرِہس؟ پتہٕ ییٚلہِ یہِ 40 واتہِ، 35 واتہِ، پتہٕ دپان، نہ حض، خۄدایا، مولوی صٲب، ہے، دُعا کر، بچے چھُنہٕ ونان، سُہ کتھ منٛز بنہِ؟ سُہ کپٲرۍ بنہِ پتہٕ؟ اکھ عمر چھُ امہِ چیٖزٕچ تہِ آسان۔ توے موٗجوٗب کرٕ بہٕ گُزٲرِش۔ اور کینٛہہ چھِ یِم تہِ آسہِ وٕچھمٕتۍ، کینٛژن مالٮ۪ن چھُ نیٚچی ونان یورے، "اسہِ کٔرۍتو خانٛدر"، دپان چھِکھ، "نہ، نہ، ییٚتہِ چھُنہٕ وۄنۍ خانٛدرٕ خٲطرٕ تُہنٛدِ خٲطرٕ انتظام کینٛہہ، ژےٚ چھی وۄنۍ بٔڑۍ بٔڑۍ رشتہٕ دار موٗجوٗدٕے۔" أڑۍ ونان رشتہٕ دار تہِ چھِ موٗجوٗدٕے۔ گۄڈٕ گژھن کرٕنۍ پۄپھتٕرٮ۪ن بیٚنٮ۪ن، تِم چھِو تۄہہِ زِٹھۍ۔ پتہٕ گژھن کرٕنۍ مامتٕرٮ۪ن باین، تِم چھِو تۄہہِ زِٹھۍ۔ پتہٕ گژھن کرٕنۍ کٕمن تام، پتہٕ چھِ چٲنۍ وٲرۍ۔ واریاہ نفر چھِ تِم تہِ دوستو اتھ کیٹاگری منٛز، یِمن خانٛدر چھُ لیٹ اَوٲرسن منٛز یِوان کرنہٕ، اور امہِ پتہٕ چھِ تِم تتھ درجس پٮ۪ٹھ آسان وٲتمٕتۍ، تِمن چھُنہٕ پتہٕ نِونٕے کانٛہہ۔ تِہنٛدِ خٲطرٕ چھِ یِوان گۄڈٕ ایج میٹر، دپان چھِس، "یہِ کۄس وُہُر؟ 30 وُہُر؟" دپان، "نہ، نہ، نہ، اسہِ گژھِ 25 وُہُر تام مہراز آسُن، اسہِ چھُنہٕ ییٖتیٛاہ بٔرِس امہِ حال لڑکس سۭتۍ کرُن کینٛہہ۔" أتی تھٲیزیو تُہۍ یاد، یوٗت تُہۍ لۄکچارس منٛز یِمن خانٛدر کٔرِو، تیوٗت پوشن یِم پننٮ۪ن بچن زیادٕ پہن۔ ییٚمِس 20 وُہٕرۍ خانٛدر کرن، 20 وُہٕرۍ، یہِ آسہِ وُنہِ 40 وُہُر، شُر آسہِ 20 وُہُر گوٚمُت، کِہیٖنۍ آو نہٕ سمجھ۔ یہِ آسہِ 50 وُہُر، کوٗر آسہِ 30 ؤرِش، گوٚو 50 وُہُر مول ہیٚکہِ نیٚچوِس تہِ نکھٕ وٲلِتھ، کورِ تہِ نکھٕ وٲلِتھ۔ مگر ییٚلہِ أمۍ پانہٕ کوٚر 40 وُہٕرۍ، أمِس ییٚلہِ وۄنۍ شُر زیٚیہِ، یہِ آسہِ 20 وُہُر شُر، ہُہ آسہِ 60 وُہُر، یہِ ژھٕنہِ پانس رٹھ۔ اہن حض، یہِ کیٛاہ کرِ وۄنۍ؟ یہِ کپٲرۍ دی نارس نرِ یا پونٛسہٕ زیٖنِتھ؟ یِمے مٲلۍ چھِ پتہٕ ونان، "ہے، أسۍ کتہِ انو پونٛسہٕ وۄنۍ؟ کپٲرۍ والہون وۄنۍ نکھٕ؟" ییٚلہِ لۄکچارس منٛز کرو دوستو، تیٚلی ہٮ۪کون أسۍ پنُن نیٚچو تہِ نکھٕ وٲلِتھ، تیٚلی ہٮ۪کون کوٗر تہِ نکھٕ وٲلِتھ۔ گوٚو لیٹ اَوٲرسس یِم میریج گٔمٕتۍ، یِمو تہِ کوٚر اکہِ بڑِ گۄنہس کھوٗل یِمو دروازٕ۔ ناراض گٔژھۍزیو نہٕ کینٛہہ۔ ییٚمِس لڑکس وٕنکٮ۪ن غلطی کرنہٕ خٲطرٕ نٮ۪برٕ آسہِ ہر کانٛہہ سامان مہیا، أمِس کیٛاہ خانٛدر کرنٕچ ضروٗرت؟ ییٚمِس کورِ غلط کرنہٕ خٲطرٕ کانٛہہ تہِ مہیا سامان آسہِ، أمِس کیٛاہ خانٛدر کرنٕچ ضروٗرت؟ گویا تۄہہِ تہٕ مےٚ گژھِ یہِ ذہن بیدار گژھُن۔ أسۍ گژھو أرلی اَوٲرسن منٛز پننٮ۪ن بچن خانٛدر کرٕنۍ۔ ییٚلہِ أسۍ أرلی اَوٲرسن منٛز خانٛدر کرو، لڑکی بھی گناہ سے بچے گی، لڑکا بھی گناہ کرنے سے بچے گا۔ تِکیٛازِ میٲنۍ نبیَن فرمو، تُہۍ تہِ ؤنِو بڑِ، صلی اللہ، فرموکھ، یا معشر الشباب من استطاع منکم الباءۃ، ہو جوانو، تُہۍ کٔرِو نکاح، تۄہہِ منٛز ییٚمِس طاقت چھُ نکاح کرنُک۔ پتہٕ دوٚپُن پانے، وان لم یستطع، اگر نہٕ طاقت چھُ، تیٚلہِ کیٛاہ حض کرو؟ فعلیک بالصوم، تیٚلہِ تھٲیِو روزٕ۔ حضرت، روزو سۭتۍ کیٛاہ گژھِ؟ فانہ اغض للبصر، امہِ سۭتۍ گژھِ نو چشمہٕ پاک، واحصن للفرج، امہِ سۭتۍ گژھِ شرم گاہ محفوظ۔ تو پتہ چلا، نکاح اور روزے کی ایک مطابقت ہے آپس میں۔ نکاح سے بھی آنکھیں صاف ہوتی ہیں، نکاح سے بھی شرمگاہ محفوظ رہتا ہے اور روزوں سے بھی آنکھیں پاک ہوتی ہیں، ان روزوں سے بھی شرمگاہ محفوظ ہوتا ہے۔ ییٚلہِ اَسہِ پتہ لٔج، نکاحٕے چھُ اکھ سُہ چیٖز یُس میٲنِس بچس پاک تہٕ صاف تھایہِ، تیٚلہِ کیٛازِ وۄنۍ مول بہٕ کرس 30 وُہٕرۍ۔ تیٚلہِ کیٛازِ وَنہِ مول بہٕ کَرَتھ 40 وُہٕرۍ؟ بیٚیہِ یِیَس پننہِ زندگی منٛزٕے دوستو اکھ عظیٖم چیٖز برونٛہہ کنہِ۔ یہِ ہیٚکہِ پننٮ۪ن بچن پننہِ وقتہٕ منٛزٕے پنٕنۍ أمۍ ہٕنٛدۍ بچہِ تہِ وٕچھِتھ۔ یہِ ہیٚکہِ تِمن بچن متعلق تہِ پنٕنۍ زندگی گُزٲرِتھ۔ توے موٗجوٗب کرہو بہٕ عرض، لیٹ میریج چھُ اکھ چیٖز وٕنکٮ۪ن بوٚڑ وبال کٔشیٖرِ منٛز۔ گناہوں کے اڈے بنے ہیں۔ ییٚلہِ اَسہِ پننٮ۪ن بچن ہُنٛد وقتس پٮ۪ٹھ خیال تھوو نہٕ کینٛہہ۔ تۄہہِ چھِ میٲنۍ گُزٲرِش تمامن، اگر سوشل میڈیا کہِ وساطت تہِ اتھ وٕچھان آسن، تِمن تہِ کرٕ بہٕ گُزٲرِش، یوٗتاہ تۄہہِ پیشس پیش پِلہِ، تیوٗت کٔرِو تُہۍ جلدی پننٮ۪ن شُرٮ۪ن خاندر۔ اچھا ٹھیٖک، اگر وۄنۍ مول گوٚو نہٕ بیدار کینٛہہ، وۄنۍ زن وۄنۍ نیٚچوُے، بابا، بہٕ ہا چھُس خاندرس لایق، بہٕ کرٕ ہا خاندر، مےٚ ہا چھُ غلطی گژھان، مےٚ ہا چھُ گۄناہ گژھان۔ سٲنِس سماجس منٛز چھُ یہِ ونُن تہِ ساروی کھۄتہٕ بوٚڑ جُرم نے گٔے کتھٕے، مےٚ باسان گۄناہ۔ جُرم نے چھُ تھوڑا یُکنُے پہن۔ سٲنِس سماجس منٛز چھُ یہِ گۄناہ تصور یِوان کرنہٕ کہِ نیٚچوٗ نسا گژھِ نہٕ مٲلِس وننُے، بہٕ چھُس خاندرس ووتمُت۔ کوٗر گژھِ نہٕ وننہِ ماجہِ، بہٕ چھَس خاندرس وٲژمٕژ۔ اہن، ییٚلہِ نہٕ تۄہہِ پنُن توجہ یِمن دۄنوٕنی بچن کُن گوٚوُے، پھر تو یہ کہنے کے لیے مجبور ہیں۔ اگر وۄنۍ یہِ ونہِ، تیٚلہِ گژھِ تُہُنٛد آسُن دوستو یتھ پٮ۪ٹھ مکمل امہِ حالس سپورٹ کہِ اگر نیٚچی ووٚن، یہِ چھُ تیٚلہِ یژھان مےٚ تہِ گۄناہو نِش دوٗر۔ یہِ ناراض گژھیو، ناراض گژھیو نہٕ کینٛہہ، یِم ییٚتہِ مٲلۍ آسن تِمن کرٕ بہٕ عرض۔ اگر میٲنۍ فرمو، مگر کورِ ہٕنٛدِس بارس منٛز دوٚپُن، ییٚمِس بالغ کوٗر گرِ آسہِ، پتہٕ کرِ نہٕ اہنٛدِ نکاحُک تلاش کینٛہہ۔ حضرت أمِس دوٚپُن، یۄس یہِ کوٗر بالغ گژھنہٕ پتہٕ گۄناہ کرِ، أمِس چھُ نٮ۪صبٕے سزا، تمیُک نٮ۪صب چھُ أہنٛدِس مٲلِس سزا میلان۔ قیامت کہِ دۄہ کرِ مُقدِم یہِ کوٗر پننِس مٲلِس کہِ یِمن گۄناہن ہُنٛد نہ حض چھُنہٕ مےٚ بوج کُنے زٔنۍ کینٛہہ، یہ میرے باپ کو بھی ہے۔ تُہۍ ہیٚکِو پننٮ۪ن کورٮ۪ن لۄکچارس منٛز نکاح کٔرِتھ دوستو، اور ییٚلہِ یِم نکاح کرن، ؤنِو گۄناہ رُکہِ نا پانے کِنہٕ نہ؟ واللہ، آپ اپنی بیٹی کو 12-13 سال کے بعد بالغ دیکھتے ہو، لیکن جب 30 سال کے بعد اس کی شادی ہوتی ہے تو 17 سال میں یہ کتنا گناہ کرے گی، وہ آپ گن لو۔ 17 سال میں یہ کتنا اپنے آپ کو، اپنی عصمت کو حفاظت کر سکتی ہے، آپ گن لو۔ ییٚلہِ أمِس یِم غلطی تہٕ گۄناہ زیادٕ گژھن، یہِ وبال چھُے نہٕ أمِس کورِ کُنے زٔنۍ کینٛہہ، یہِ چھُ أہنٛدِس مٲلِس تہِ۔ گوٚو تۄہہِ کٔر مےٚ عرضی، یورٕ ترٛٲو مےٚ، اَمہِ پتہٕ چھِ مانٕنۍ تُہٕنٛز کٲم۔ ییٚمہِ ساتہٕ تۄہہِ بچہِ باسن، اور خاندرس چھُ لۄکچارس منٛزٕے مزٕ تہِ۔ تُہۍ کٔرِو کُنہِ تہِ جایہِ، میٛانیو بُزرگو دوستو، اَتھ چیٖزس سروے۔ یوٗت تۄہہِ خۄش گژھِ، تیوٗت کٔرِہوس۔ یوٗت کم عمرِ منٛز نکاح گژھان چھُ، تیوٗت چھُ یہِ فروٹفُل روزان۔ تۄہہِ منٛز چھِ واریاہ نفر ونان، ناراض گٔژھِو نہٕ کینٛہہ، دپان اگر یِمن بوٚڑ پہمتھ گٔژھِتھ خاندر کرو، یِمن آسہِ تھوڑا دٮ۪ماغ میچور گوٚمُت۔ تَلہٕ سا اکھا ؤتھِو تھوٚد، ییٚمِس 30 وُہٕرۍ کوٚرُکھ، پتہٕ چھُ سُہ میچور۔ سُہ وَنہِ نہٕ مےٚ ژھٕنۍ پننٮ۪ن زنٛگن مکٕس، تَلہٕ ؤتھِو تھوٚد۔ سُہ 30 وُہُر تہِ چھُ وَنان، دَپان، مےٚ کیٛاہ گٔیاو، بہٕ اوسُس کُنُے زوٚن روٗد۔ ییٚلہِ 30 وُہُر تہِ وَنہِ، بہٕ اوسُس کُنُے زوٚن روٗد، تیٚلہِ کیٛاہ پرابلم چھِ؟ تیٚلہِ کٔرۍتو حض 20 وُہٕری۔ اکھ گژھن ہُم گۄناہ تہِ 10 ؤرین ہٕنٛدۍ۔ تُہۍ گٔیوٕ ناراض مےٚ باسان۔ ہتو 10 ؤرین ہٕنٛدۍ گۄناہ بچے نا۔ ہُہ چھُ 30 وُہٕرۍ تہِ ہۄردٕ لعنت تِژھٕے، سۄ چھِ 20 وُہٕرۍ تہِ تِژھٕے۔ تتھے میٲنۍ نبیَن فرمو پانے، دوٚپُن، "Womens are created from a rib." خاتوٗن چھِ آمٕژ بناونہٕ ہجہِ لرکانۍ۔ If you are straighten them, they will be broken. اگر تُہۍ یژھِو یِم سیوٚد کرٕنۍ، یِم پھٕٹن۔ تَلہٕ سا کرُس مانا، تتہِ چھا وُمینٕز لیکھِتھ، پتہٕ 30 وُہٕرۍ چھِ علاوٕ چھِ آسان اصل دٮ۪ماغ۔ سۄ چھِ 50 تہِ تِژھٕے، سۄ چھِ 60 تہِ تِژھٕے، سۄ چھِ، ییٚتہِ چھِ 70 ؤرِش بُزرگ خاتوٗن تہِ روشن مٔنٛزۍ مٔنٛزۍ، سۄ چھَنہٕ کران رٮ۪تس خانٛدارس سۭتۍ کتھٕے۔ تمیُک معنی گوٚو تیٚلہِ تٔمِس چھُ 70 وُہٕرۍ پتہٕ خانٛدر کرُن۔ اوے کرٕ بہٕ عرض دوستو، یُس تۄہہِ یِم مینٹلٹی چھو تھٲومٕژ پننِس دٮ۪ماغس منٛز، یوٚتام نہٕ یہِ پایس پیٚیہِ، أڑۍ ونان یوٚتام نہٕ پایس پیٚیہِ۔ پایس پیوٚن کتھ چھِو تُہۍ ونان؟ پایس پیوٚن گوٚو بالغ گژھُن۔ کٔرِو بالغ گژھِ، کٔرِو خانٛدر۔ یِم بچن دوستو غلطیو نِش، یِم بچن گۄناہو نِش۔ یہِ کٔر مےٚ عرض اَوٕ موٗجوٗب، ییٚمہِ ساتہٕ تُہۍ یِمن أرلی اَوٲرسن منٛز نکاح کٔرِو، یہ گناہ سے بچ جائیں گے۔ یہِ نہٕ ناراض گٔژھِو، ناراض گٔژھِو نہٕ کینٛہہ۔ آز چھا گۄناہ زیادٕ کِنہٕ نکاح؟ نہ کٔرِو أکِس مِنٹس، کٔرِو اَمیُک تُہۍ تھوڑا بہت کٔرِو واللہ۔ آز زن، آز تُہۍ چھِو مٔنٛزِم یور وٕچھمُت اورٕ یورٕ گژھان آز کُنہِ جایہِ؟ سُہ مۄکلیو مسلے۔ مٔنٛزِم یورٕ کھیوٚوُکھ بِچاریو پٔتمیو پانٛژو شیٚیو ؤرِیو پٮ۪ٹھ اَنٛد ہٮ۪تھٕے، اَنٛد ہٮ۪تھ۔ تِمن چھُنہٕ پرٛژھنُے وۄنۍ کانٛہہ۔ آز چھُ آسان پانے گۄڈَے۔ وۄنۍ چھُ تٔمِس ییٚلہِ باسہِ نا، تَتہِ ہا وٲژ وٲرۍ، سوزُکھ سۄ گرِ۔ پتہٕ دَپان یِمن، "تۄہہِ کیٛاہ کوٚروٕ؟" دَپان، "اَسہِ کوٚر گرِکیو۔" ہپٲرۍ چھُ پانہٕ سورُے آسان تِم پلیٹ فارم تھٲمٕتۍ صاف۔ اَمہِ پتہٕ دَپان، "اَسہِ کوٚر گرِکیو۔" اور یہ جو گناہ ہوتے ہیں، مٲلِس ترِ نہٕ سمجھ کینٛہہ، أمِس ہٮ۪کو پیٖس ویٖس تٲرِتھ، مگر دوستو، تٔمِس خۄدایَس نِش کُس جواب دِمو؟ ییٚتہِ میٲنۍ میٲنۍ نبیَن فرمو، تُہۍ ؤنِو بڑِ پہن صلی اللہ۔ یہِ حدیث کوتاہ چھُ مےٚ خۄش گژھان، اَمِکۍ زٕ لاینہٕ پرٕ بہٕ، اگر اَمہِ پتہٕ بہٕ رۄخصت تہِ گژھٕ، مگر یِم زٕ چیٖز تھٲیزیو تُہۍ یاد۔ واللہ، تاجدارِ کائنات علیہ السلامن فرمو، حدیث کرن بہٕ عرض، یہِ حدیث ہیٚکِو تُہۍ میانیو بزرگو دوستو پٔرِتھ بخاری شریفس منٛز، فی صحیح کتاب الجماعۃ والامامہ، حدیث نمبر ہیٚکِو تُہۍ یہِ پٔرِتھ 629، مسلم فی صحیح کتاب الزکاتس منٛز حدیث نمبر 1031، مسند احمد بن حنبلس منٛز حدیث نمبر 9663۔ یِہوٚے چھُ امام ترمذیَن اوٚنمُت فی سنن کتاب الزہد، حدیث نمبر 2391۔ یِہوٚے چھُ سنن نسائیَن اوٚنمُت کتاب الآداب القضاء، حدیث نمبر چھُ 5360۔ یِہوٚے چھُ امام مالک انان موطاہس منٛز کتاب الشعر، حدیث نمبر چھُ 1709۔ شٮ۪ن کتابن ہٕنٛز روایت کٔر مےٚ عرض۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم، عن ابی ہریرہ رضی اللہ عنہ، حضور علیہ الصلوۃ والسلامن ہُنٛد پسندیدہ صحابی ابو ہریرہ کران روایت۔ کیٛاہ ونان؟ دپان چھِ، قال سبعة یظلہم اللہ فی ظلہ، ستن کرِ قیامت کہِ دۄہ پننِس سایس تل جاے پروردگار۔ تلہ دوستا، کر ژٕ تہِ 2 منٹن اتھ پٮ۪ٹھ عمل، ستن کرِ جاے۔ یوم لا ظل الا ظلہ، تمہِ دۄہ کرٮ۪کھ جاے ییٚمہِ دۄہ نہٕ خدایس بغٲر کٲنٛسہِ ہُنٛد سایے آسہِ۔ تۄہہِ چھو پَے کمہِ دۄہ آسہِ نہٕ سایہِ؟ ییٚمہِ دۄہ زٔمیٖن آسہِ تیٖژ تٔژ، دپان حضور، اتھ پٮ۪ٹھ تھایہِ انسان کھۄر، یِتھ پٲٹھۍ لگان چھِ دانس پٮ۪ٹھ، ہیٖٹرس پٮ۪ٹھ، انڈکشنس پٮ۪ٹھ، بُبر کھسان چھِ تتھ آبس، تیُتھُے تیُتھُے آسہِ شِکمس لگان۔ میانیو دوستو، ییٖژ آسہِ گرم زٔمیٖن، انسانس ژھٮ۪نن یِم أنٛدرم، یِم یِن اتھس کٮ۪تھ۔ توے کرٕ بہٕ عرض، یٔڈ منٛز پٮ۪ن أنٛدرم ؤسۍ۔ یُتھ آسہِ معاملہٕ، امہِ دۄہ کرِ سایہِ ذاتِ پاکہِ حضرتِ۔ کر وۄنۍ عرض، یہِ کیُتھ چھُ میانہِ دوستا حدیث؟ گۄڈٕنیُک کُس حض؟ فرمووُکھ الامام العادل، زیُٹھ مگر انصاف پسند، مسجد ہُنٛد زیُٹھ انصاف وول، تحریکُک زیُٹھ انصاف وول، نظمُک زیُٹھ انصاف وول، گرُک زیُٹھ انصاف وول، ٹریڈرسن ہُنٛد زیُٹھ انصاف وول، سومو سٹینڈُک زیُٹھ انصاف وول، تحصیلدار انصاف وول، ڈی سی انصاف وول، ایس ایس پی انصاف وول، ہر ایل جی انصاف وول۔ ییٚلہِ یہِ امام العادل آسہِ، اہن حض، أمِس دپان رۄب رٹٮ۪س پننِس سایس تل۔ حضرت دوٚیِم، وشاب نشأ فی عبادت ربہ۔ اتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ بڑِ۔ سُہ جوان ییٚمِس عبادتُک نشہٕ آسہِ کھوٚتمُت، عبادتُک، ؤنِو بڑِ سبحان اللہ۔ عبادتُک نشہٕ ییٚمِس کھسہِ، اکھ گوٚو نشہٕ کھسُن۔ تُہۍ کتہِ چھِو کتھ کران؟ وُنہِ چھُ آسان سالس پٮ۪ٹھ وۄتھنَے، سال کھٮ۪نَے۔ تۄہہِ چھو پتہ لٲن چھِ لگان نٮ۪بر۔ أڑۍ بے ادب چھِ چٮ۪وان تٔتی، أڑۍ چٮ۪وان أتی أنٛدرٕ کنہِ۔ تِمن چھُنہٕ باسان یہِ چھُ بے ادبی۔ أڑۍ چھِ لاگان لٲن نٮ۪بر کُن۔ مےٚ چھَنہٕ چٮ۪نس سۭتۍ غرض کینٛہہ، مگر یہِ کیٛاہ چھُ تِمن؟ ہاں، ؤنِو توتہِ لولہٕ چھُ نشہٕ۔ اَوَے موٗجوٗب چھِ یِم لٲن دِوان نٮ۪بر کُن۔ مٔنٛزۍ مٔنٛزۍ وٕچھ مےٚ نکاح مجلِس منٛز، تُہۍ گٔژھِو ناراض کینٛہہ۔ تتہِ آسان واریاہ بھیٖڑ بے وضوٗ، یُتھُے نمازِ ہُنٛد ٹایم چھُنہ واتان، ؤتھِو کٔرِو، اتہِ واتان 5، 10، 15 بۄن کُنُے۔ تِم یِوان تورٕ پتہٕ بیٚیہِ واپس، کھٮ۪وان بیٚیہِ بتہ وتہ، مگر وضوٗ بناون نہٕ تِم، نہ پرن تِم نمازے۔ اوے موٗجوٗب کرٕ بہٕ عرض، آگن فرمو دوٚیِم سُہ نفر ییٚمِس عبادتُک نشہٕ آسہِ کھسان۔ یِتھ پٲٹھۍ کھٮ۪تھ چٮ۪تھ امیُک نشہٕ چھُنہ کھسان، یِتھے پٲٹھۍ گژھِ کٲم کرنہٕ وِزِ بانگ بوٗزتھٕے کمیُک نشہٕ کھسُن؟ عبادتُک۔ امہِ پتہٕ بوٗزِو ترٛیٚیِم، ورجل قلبہ معلق فی المساجد۔ ییٚلہِ نہٕ تُہۍ یتھ پٮ۪ٹھ سبحان اللہ ؤنِو، تُہۍ ؤنِو نہٕ زندگی منٛز زانٛہہ۔ دپان سُہ شخص ییٚمِس پنُن دل آسہِ معلق روزان مسجد کُنُے۔ کیٛاہ شان میون نبی رحمت فرمان واللہ، کیٛاہ شان تٔمِس شخصس ییٚمِس معلق آسہِ روزان پنُن دل کُکُن۔ معلق کیٛاہ گوٚو؟ أمِس چھا ترٛاوُن فینس اویزان پان؟ أمِس چھا اویزان؟ نہ، نہ۔ اویزان معنی گوٚو اکھ نماز پٔرٕن، بیٚیہِ نمازِ ہٕنٛز روٗزٕس فکر۔ یہِ چھا تۄہہِ منٛز روزان کٲنٛسہِ؟ کِنہٕ تُہۍ تہِ چھِو یی ونان، روٚٹُن، کٔرنس تھپھ، کٔمِس؟ اذان دِوان وٲلِس۔ یہِ گٔے سٲنۍ کٲم۔ مگر میون نبی فرماوان، ییٚمِس روزِ فکر۔ اوے موٗجوٗب چھُ مےٚ حدیث اکھ پوٚرمُت، اتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ۔ آگن میٲنۍ فرمو، دوٚپُن، یُس دۄن نمازن منٛز انتظار کرِ نا، صرف انتظار، نماز پٔرٕن نہٕ کینٛہہ، اہن حض، میلٮ۪س کیٛاہ؟ دوٚپُن، یِم دۄن نمازن منٛز گۄناہ گٔیس، رب سب گناہوں کو معاف کرتا ہے۔ کیٛاہ شان چھُ دۄن نمازن کیٛاہ کرُن؟ تُہۍ چھِو نہٕ بۄن وسان أکِس تہِ۔ دۄن نمازن کرُن کِنہٕ پٔرُن؟ نہ، تۄہہِ نہ چھُو سمجھ یِوان۔ انتظار کرنس چھُ گۄناہ معاف، پرنس کیٛاہ حال آسہِ؟ توے کوٚر مےٚ عرض، رجل قلبہ معلق فی المساجد، سُہ شخص ییٚمۍ سُنٛد روزِ دل معلق مسجد کُن۔ کٔژ آیہِ؟ ژوٗرِم بوٗزِو، ورجلان تحابا فی اللہ، زٕ شخص یِم خۄداے سٕنٛدِ خٲطرٕ محبت کرن۔ سمجھ نہ چھُ تۄہہِ عربی یِوان ووگرٕ کیو۔ تِم زٕ شخص یِم خۄداے سٕنٛدِ خٲطرٕ محبت کرِ۔ أسۍ چھا ییٚتہِ خۄداے سٕنٛدِ خٲطرٕ محبت کران؟ ؤنِو۔ اَسہِ چھُ دوستان تہِ مطلبی۔ اگر کٲنٛسہِ دوستس زیادٕ پہن پونٛسہٕ آسن، تٔمِس سۭتۍ لگاوان چکرا وکرا زیادَے، دپان ناٹہِ پھوٚلا تہِ پہن، ریسٹورنٹ تہِ گژھو، گٲڑۍ تٔمۍ سٕنٛزٕے، تیٖل تٔمۍ سُنٛدُے۔ ہماری محبت پھر بھی مطلبی ہوتی ہے۔ یُس محبت کرِ اللہ پاک سٕنٛدِ رضا خٲطرٕ، مگر سۭتۍ ووٚن میٲنۍ نبیَن کیٛاہ علیہ السلامن؟ دوٚپُن، اجتمع علیہ وتفرق علیہ۔ ییٚلہِ یِم جمع کُنہِ جایہِ یار زٕ گژھن، یِم گژھن رۄب سٕنٛدِ رضا خٲطرٕ جمع۔ ییٚلہِ یِمن لڑٲے گژھِ، جھگڑٕ گژھِ، تفرق گژھِ، پانہٕ ؤنۍ الگ گژھن، یِمن گژھِ سُہ الگ گژھُن تہِ کٕہٕنٛدِ رضا خٲطرٕ آسُن، خۄداے سٕنٛدِ خٲطرٕ۔ دپان یِمن دۄن تہِ کرِ اللہ تعالیٰ قیامت کہِ دۄہ پننِس سایس تل جاے۔ کٔژ آیہِ؟ پوٗنٛژِم بوٗزِو، یِہوٚے اوس مےٚ عرض ہوٚتٮ۪ن کرُن۔ دوٚپُن، ورجل طلبته امرأة ذات منصب وجمال فقال إني أخاف الله۔ دوٚپُن، سۄ خاتوٗن یۄس کٲنٛسہِ مردس غلط کرنہٕ خٲطرٕ اُکسایہِ، یہِ کُنُے چھوا؟ کانٛہہ تہِ خاتوٗن غلط کرنہٕ خٲطرٕ کرِ مردس مجبوٗر، مگر میٲنۍ نبیَن تھٲے زٕ شرط أتنٕے۔ دوٚپُن، ذات منصب، یہِ آسہِ امیٖرن ہٕنٛز، یہِ آسہِ وجمال، یہِ آسہِ خوٗبصوٗرت۔ زٕ چیٖز ؤنِن اورَے، خوٗبصوٗرت امیٖر خاتوٗن اگر کٲنٛسہِ دعوت دی گۄناہ کرنٕچ، یہِ شخص وۄتھِ یورٕ واپس، فقال إني أخاف الله۔ سبحان اللہ، بوزو بہٕ اتھ پٮ۪ٹھ، اَسہِ اوس پنُن پیٖر ونان، دپان ییٚلہِ حدیثس پٮ۪ٹھ سبحان اللہ ونو، امیُک معنی گوٚو أمۍ کٔر امہِ حدیثٕچ تٲیٖد، بیٚیہِ میلٮ۪س کوہِ احدس سُم ثواب۔ تُہۍ تہِ بوزو بہٕ بڑِ، دپان ییٚلہِ کٲنٛسہِ جوانس کانٛہہ خاتوٗن ونہِ گۄناہ کرنہٕ خٲطرٕ، یہِ آسہِ أمیٖر تہِ تہٕ یہِ آسہِ امہِ حالہٕ خوٗبصوٗرت تہِ، جوان ونہِ یُتُے واپس، إني أخاف الله، بہٕ چھُسے خۄدایس کھوژان، یہ کام میں نہیں کر سکتا ہوں۔ دپان أمۍ سُنٛد چھُ وننُے آسان، رۄب چھُس پننِس سایس تل جاے دِوان۔ اصل اوس مےٚ یِہوٚے عرض کرُن دوستو، کوتاہ بچایہِ پنُن پان گۄنہو نِش وۄنۍ انسان۔ کائناتٕکۍ نبی علیہ السلامن چھِ پیشن گویی برونٛہٕے کٔرمٕژ۔ اکھ دور واتہِ انسانس گژھِ ایمان بچاوُن یوٗت دُشوار، یوٗتاہ منٛز اتھس دزوُن تٮ۪نٛگُل تھاوُن گژھِ دُشوار۔ اما کیازِ ؤنِو، کانٛہہ ہیٚکیٛاہ تٮ۪نٛگُل تھٲیِتھ اتھس منٛز؟ یِتھے پٲٹھۍ گژھِ دُشوار اکہِ دۄہ ایمان بچاوُن۔ تِم دۄہ چھِ وٕنکٮ۪ن میانیو جوانو چلان۔ ؤنِو، بُزرگس چھا ایمان سلامت؟ جوانن ہٕنٛز چھنہٕ کتھے۔ اوا، یہِ نہٕ ناراض گژھن یِم میٲنۍ سفید ریش بُزرگ گژھن نہٕ ناراض کینٛہہ۔ توے موٗجوٗب چھُ شریعتن فرمومُت، ہیہر باب ہیٚکہِ نہٕ نۄشہِ اتھٕ لٲگِتھ، اتھٕ یتھ منٛز شہوتٕکۍ معاملات آسن، یہِ ہیٚکہِ نہٕ اتھے لٲگِتھ۔ اور اگر شہوت کٮ۪ن معاملاتن منٛز اتھٕ لوگنس تو پھر اس کے بیٹے کا نکاح کا تہس نہس ہو جاتا ہے۔ سُہ اگر مےٚ کُنہِ دۄہ آسہِ کہِ یِمو دۄیو چیٖزو بغٲر ہیٚرٕ تہٕ بۄنہٕ، سُہ کرٕ بہٕ تَمہِ دۄہ تۄہہِ منٛز مسلہٕ عرض، مگر وٕنکٮ۪ن کرٕ بہٕ گُزٲرِش۔ اوے چھُ ہیہر بابس نِش آمُت منع، اوے چھُ پننہِ کورِ آمُت بالغ گٔژھِتھ کُنے زٔنۍ پننِس مٲلِس نِش منع، تتہِ چھنہٕ ہیہر باب سٕنٛز کانٛہہ کتھے۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش دوستو، دپان اگر خاتوٗن گۄناہ کرنہٕ خٲطرٕ وۄنۍ یہِ وۄنۍ یُتُے یورٕ بہٕ چھُس نہ لولہٕ ؤنِو اَکہِ لٹہِ خۄدایس کھوژان۔ وٕچھ کتھ کیٛاہ چھِ واللہ۔ دپان ییٚمۍ یُس دُنیاہس منٛز وۄنۍ نہ إني أخاف الله، یہِ تھٲیزیو یہِ ڈیکہٕ یاد، اتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ بڑِ۔ دپان ییٚمۍ دُنیاہس منٛز آسہِ کٲنٛسہِ ووٚنمُت بہٕ چھُسے خۄدایس کھوژان، بہٕ ہٮ۪کہٕ نہٕ یہِ کٲم کٔرِتھ کینٛہہ، تٔمِس کیٛاہ حض فرماوان؟ تٔمِس چھُ یِوان قیامت کہِ دۄہ اتھ ڈیکس لیکھنہٕ، هذا حبيب الله، یہِ چھُ خۄداے سُنٛد دوست، یہِ چھُ خۄداے سُنٛد دوست۔ اوے کر بہٕ عرض ٲخر، دپان ورجل تصدق أخفى حتى لا تعلم شماله ما تنفق بيمينه۔ سُہ شخص میانیو بزرگو دوستو، ییٚمہِ دٔچھِنۍ اتھٕ مال دیُت، مگر أسۍ چھا یہِ کٲم کران؟ اگر أسۍ مسجد تہِ دِمو، پتہٕ وَنہٕ نٮ۪برٕ کنہِ شِکس لد یِم نجار محلہٕ، اگر نہٕ اَسہِ تَمہِ دۄہ ٹٲل دِژیکھ، یِم کیٛاہ لاگہِ ہن؟ کِہیٖنۍ آوُ نہٕ سمجھ۔ ہتا یِمن کیٛاہ چھُ؟ اگر نہٕ تَمہِ دۄہ فردوس قادرین پونٛسہٕ جمع کٔرۍ، یِمن آسہِ ہا وۄنۍ وال پُٹی تہِ کرنٕے۔ یہ بیان کرنا احسان فراموشی والا کام ہے۔ تتھ ووٚن میٲنۍ نبیَن، دوٚپُن، احسان جتلاون وٲلِس چھُ جنت حرام۔ یہِ ناراض گٔژھِو، ناراض گٔژھِو نہٕ کینٛہہ۔ اگر کٲنٛسہِ رۄپیہِ 50، 100 آسِوٕ، 200 آسِوٕ دیُتمُت، یہِ نہٕ ناو ٲسِو ہٮ۪وان، تِکیٛازِ یہِ دٔچھنہِ اَتھٕ دِیِو، تہِ گژھِ نہٕ کھوورِس اَتھس پتہ لگٕنۍ۔ وٕچھ تو وۄنۍ، بہٕ ووتُس پننِس موضوعس پٮ۪ٹھ، مگر سٔتِم نفر بیان کران کران۔ ورجل ذكر الله خاليا ففاضت عيناه۔ اگر ٲسِو لولہٕ وٲلۍ، تیٚلہِ ؤنِو جواب پانے۔ سُہ جوان ییٚمِس اَسہِ لۄکچار پٮ۪ٹھ وۄنۍ دیٖنی تربیت کٔر، یاد روٗدا نجار صٲب؟ ییٚمِس اَسہِ گۄڈٕ پٮ۪ٹھ کٔر دیٖنی تربیت، أمِس تہِ کھٔژ نیٚنٛدٕر، تَوَے دیُتمَس اِشارٕ ہیوٗ۔ گۄڈٕ پٮ۪ٹھ ییٚمِس کٔر کیٛاہ؟ دیٖنی تربیت۔ تٔمِس وٕچھِو وۄنۍ میون نبی کیٛاہ ونان؟ ففاضت عیناہ، ییٚمِس ذِکِر کران کران خۄداے سٕنٛز آسہِ اوٚشِس اوٚش وسان أچھن، أمِس تہِ کرِ قیامت کہِ دۄہ پننِس سایس تل جاے پروردگار۔ اوے اگر بچہِ دیندار بناوٕنۍ، یِم روزن چرسہٕ نِش پانے دوٗر۔ اگر دیندار چھِ بناوٕنۍ، یِم روزن شراب نِش پانے دوٗر۔ اگر دیندار چھِ بناوٕنۍ، یِم روزن غلط کامیو نِش پانے دوٗر۔ تۄہہِ چھُوا آز تام کانٛہہ مولوی وُچھمُت ییٚمۍ مٲلِس تھپیر لوے؟ کٔرِو کھڑا اکھ اَتھٕ۔ تۄہہِ چھا مولوی کانٛہہ وُچھمُت ییٚمۍ ماجہِ نٮ۪برٕ کنہِ چپنہِ سۭتۍ لوے؟ تۄہہِ چھا مولوی کانٛہہ وُچھمُت ییٚمۍ اَڑس منٛز مٲلِس بے قدری کٔر؟ ہٲیِو ہیٚکِو نہٕ ہٲیِتھ، ہاں، گریلو حالاتس منٛز ہیٚکن مولویس تہِ گرس سۭتۍ تعلقاتن منٛز، وۄتھنس بیہنس منٛز کمی پیشی ٲسِتھ، مگر زانٛہہ کرِ نہٕ یہِ گوار، بہٕ کرٕ ماجہِ لیکھ، بہٕ کرٕ مٲلِس لیکھ، یہِ ہیٚکِو نہٕ تُہۍ ہٲیتھٕے۔ اوے موٗجوٗب کریامو عرض، اگر نہٕ مولوی بنٲیِو، کم سے کم تِتھۍ دیندار بنٲیِو، یِمن سمجھ أچھن یی، دٮ۪ماغس سمجھ یی، دِلس سمجھ ترِ کہِ مٲلِس ماجہِ کِتھ کٔنۍ چھُ وۄتھُن، ہے، اَسہِ کِتھ پٲٹھۍ چھُ عوامس سۭتۍ پیش یُن، اَسہِ کِتھ پٲٹھۍ چھِ زِٹھِس اَمہِ حالہٕ خدمت کرٕنۍ۔ ناراض گٔژھۍزیو نہٕ کینٛہہ۔ ؤنِو، یِتی لۄکٕٹۍ لۄکٕٹۍ بچہِ چھا چرس چٮ۪وان؟ ؤنِو، تُہۍ کتہِ ؤنِو؟ اَسہِ چھُکھ راتھٕے اکھ نفر روٚٹمُت۔ اگر تُہۍ وٕچھِو، تۄہہِ بیٚہہِ نہٕ گۄڈٕ، یہِ بیٚہہِ نہٕ تۄہہِ کتھٕے۔ تٔمۍ چھِ 7 لچھن گرِ سۄن نیوٗمُت، 7 لچھ۔ پتہٕ ییٚلہِ ووٚن، ہے، ژےٚ کیٛاہ کوٚرُتھ؟ تِمے انجیکشن۔ گۄڈٕ کیٛاہ پرو تہٕ واز کَمن پرو؟ مےٚ چھُنہٕ یِوان سمجھٕے، کتہِ پٮ۪ٹھ کرٕ بہٕ شروٗع۔ اَسہِ چھِ أڑۍ، یُس سُہ بوٗٹس ٲسۍ نا متھان، بوٗٹس، تتھ تہِ دپان، یہِ چھُ کیٛاہ تام گژھان أنٛدٕرۍ۔ ییٚلہِ تتھ مُشُک پُشُک ہٮ۪وان چھِ کیٛاہ تام، تَمہِ سۭتۍ تہِ چھُ نشہٕ کھسان۔ ییٚتہِ بوٗٹس چیٖز متھنہٕ سۭتۍ نالانن، کیٛاہ چھِ اتھ ونان، کھۄربانن، یا ییٚمہِ سۭتۍ سُہ صاف ٲسۍ کران، سُہ چھُ آز نستہِ کِنۍ بران سٲنۍ یِم جوان۔ وۄنۍ کرٕ بہٕ عرض، گوٚو کوٗتاہ دوٗر اکھ جوان وۄنۍ یتھ دیٖنس، واللہ۔ کۭژاہ گٔے میانیو بُزرگو دوستو دوٗرٮ۪ر دیٖنس تہٕ أکِس جوانس۔ توے کرٕ بہٕ گُزٲرِش، یِنہٕ تُہۍ دٔپِو سانٮ۪ن کورٮ۪ن پٮ۪ٹھ چھُ اَسہِ اصٕل شک، تِم چھِنہٕ کران کینٛہہ، پٔتۍ کِنۍ کیا ہوتا ہے وہ خدا جانتا ہے۔ توے موٗجوٗب تھٲیِو پننٮ۪ن کورٮ۪ن تہِ دھیان، پننٮ۪ن بچن تہِ دھیان، لۄکچارس منٛز کٔرِو یِمن رٕژ تربیت، ٲخٕر روزن یِم تُہنٛدۍ تابعدار انشاءاللہ۔ بہٕ تھاوٕ اُمید پننٮ۪ن سارنٕے جوانن بُزرگن نِش، اگر میانہِ کتھِ منٛز ہیوٚر بۄن کُنہِ جایہِ آسہِ، تتھ دیٖزیو مےٚ معٲفی تمامن تۄہہِ تہِ، تہٕ گۄڈٕ اللہ پاک سٕنٛدِ دربار تہِ معٲفی نامہٕ بہٕ پیش کران، معذرت بہٕ پیش کران، مگر عرض کرٕ بہٕ، یوٚتام نہٕ أسۍ اتھ پٮ۪ٹھ کوٗشش کرو، مُمکِن چھُنہٕ توٚتام کہِ أسۍ بدلہِ سماج دوستو، یوٚتام أسۍ اتھ پٮ۪ٹھ کوٗشش کرو، سماج چھُ پانے پتہٕ بدلان۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ تھٲیِن سلامت۔ تۄہہِ